چھِ بیاکھ وِنٹرس خٲطرٕ حظ آمُت آل اوَر سوٗٹ کیجوَلس منٛز کِنہٕ حظ تھری پیٖس آیٹم چھُ زبردست آیٹم وٕچھ حظ یَتھ چھِ آرجِنل قۭمتھ 400 رۄپیہِ حظ ویٖڈیو کٔرِو تُہۍ لایک شِیر یِمن کٔژ حظ دِمو صرف 300 رۄپیہِ 300 رۄپیہِ حظ اگر بہٕ 4 پیٖس نِیو تیٚلہِ گژھِ ساسَس وٕچھ حظ ساس پیٚنو 4 پیٖس لایک شِیر کٔرزیو لٲزمی حظ یہِ چھُ اکھ شال حظ یِمن نِش آرِ ؤرکَس منٛز کِنہٕ حظ فُل ؤرٕک چھِ کٔرِتھ حظ یَتھ چھِ قۭمتھ گژھان 1200 رۄپیہِ کٔژ حظ دِمو صرف 500 خٲلی حظ 500 صرف فُل آرِ ؤرکَس منٛز شال حظ قۭمتھ روزیو 500 رۄپیہِ حظ کَلر سٹاک چھُ برپوٗر حظ خاص کر ہاوُکھ بٕلیک کَلر کِنہٕ حظ بٕلیک چھُ بیٚنٮ۪ن ہُنٛد فیورِٹ کَلر حظ یَتھ روزیو خٲلی 500 رۄپیہِ حظ لایک شِیر کٔرزیو لٲزمی حظ وِزِٹ کٔرِو سپیشلی وار ٹیکسٹایلس حظ یَپٲرۍ ہاوُکھ یہِ گوٚو وار ٹیکسٹایلس حظ بِلکُل چھُ یَتھ چھِ وَنان مدیٖنا باغ نوپورا روڈ سوپور حظ لیڈیٖز پٕلس جینٹس یَتھ کیاہ چھِ قۭمتھ حظ گژھان پھیرنَس 900 رۄپیہِ گژھان فُل پھیرن اگر بہٕ یِم سون ویٖڈیو کوٚر لایک شِیر کٔژِ دِمو صرف 500 ڈاے میٖٹر حظ برابر ڈاے میٖٹر بیٚیہِ کٔرِو وِزِٹ وار ٹیکسٹایلس یِہُنٛد نَمبر چھُ پٮ۪ٹھ کَنہِ حظ دِتھ اَتھ منٛز تہِ چھُ کَلر سٹاک حظ برپوٗر وٕچھو حظ کَلر چھُ برپوٗر حظ قۭمتھ روزیو خٲلی 500 رۄپیہِ حظ آرجِنل ریٹ چھُ 250 رۄپیہِ حظ میٖٹر میٖٹر گژھان 250 رۄپیہِ یعنی کہِ 700 گژھِ یہِ فُل سوٗٹ گژھِ تُہۍ کَتہِ دِیو بہٕ دِمہٕ تۄہہِ صرف 250 رۄپیہِ سوٗٹ 250 رۄپیہِ سوٗٹ حظ صرف ڈاے اگر بہٕ کانہِ زٕ سوٗٹ تٔمِس کَتہِ دِمو تٔمِس دِمو صرف ژورَن ہَتَن زٕ سوٗٹ واریاہ وَزنی کَپرٕ چھِ سُہ ہسا چھُ 5 پیٖس حظ مگر لایک شِیر چھِ لٲزمی اَسہِ کَرُن مُظفر صٲبَس چھُ اَتھ سَپوٹ حظ کَرُن بِلکُل یَتھ منٛز چھِ ڈِزایِن کَلر برپوٗر وٕچھ حظ بیاکھ کَلر حظ یہِ تہِ گوٚو 500 پیٖس لایک شِیر کٔرزیو لٲزمی حظ وِنٹر خٲطرٕ حظ کٔمِس زار حظ وٕچھ حظ یہِ چھُ وِنٹرس خٲطرٕ مال آمُت یِمن بَلکَس منٛز کِنہٕ حظ اَہن حظ ریٹ سُپیشلی آرجِنل قۭمَتھ جِناب 500 رۄپیہِ مےٚ نِش بَنہِ تۄہہِ صرف 350 رۄپیہِ اکھ قمیٖز یار حظ 3 قمیٖز یار 900 رۄپیہِ 900 3 صرف 900 وِنٹر خٲطرٕ وِنٹر وٕچھ حظ وِنٹر خٲطرٕ تہِ پیٚنو تۄہہِ 900 3 قمیٖز یار لایک شِیر کٔرزیو لٲزمی حظ یہِ چھُ حظ سورُے اَمہِ کُے سٹاک سورُے وٕچھ حظ یہِ تہِ گوٚو 900 3 اَسلامُ علیکُم ناظریٖن آز چھِ أسۍ آمٕتۍ سپیشلی وار ٹیکسٹایلس یِہُنٛد ایٚڈرس چھُ مدیٖنا باغ نوپورا روڈ بِلکُل باے پاس چوکَس نِش چھُ یہِ دُکان حظ سپیشلی میلہِ تۄہہِ ییٚتہِ ہول سیل پٕلس رِٹیل حظ خاص کر آز چھِ گرینڈ سیل حظ ییٚتہِ حظ ییٚتہِ چھِ اَسہِ ییٚمیُک اونر حظ مُظفر صٲب اسلام علیکُم تُہۍ چھِو حظ ٹھیٖک مُظفر صٲب تۄہہِ چھُو مُبارک گۄڈٕنیٚتھ اکھ گرینڈ سٹور ترٛووُ تۄہہِ ییٚتہِ بِلکُل جِناب تہٕ ریٹ کِتھ پٲٹھۍ حظ آسان ریٹ آسہِ ساروِیو کھۄتہٕ سَستہٕ ساروِیو کھۄتہٕ سَستہٕ خۄش کَرو آز تیٚلہِ یِم آ بِلکُل خۄش بِسمہِ اللہ کٔرِتھ کَرو أسۍ تیٚلہِ شروٗع بِسمہِ اللہ کٔرِتھ ہاو سا گۄڈٕنیٚتھ ساروِیو کھۄتہٕ اصٕل آیٹم بیٚیہِ ساروِیو کھۄتہٕ سَستہٕ ریٹ حظ یہِ چھِ اکھ سپیشل میسیج حظ تِمن خٲطرٕ یِم دوٗرِ دوٗرِ پٮ۪ٹھ چھِ یور یِوان یِم تہِ ریلوے سِٹیشنس پٮ۪ٹھ واتان حظ خاص کر یِم ساوتھٕ پٮ۪ٹھ یِن یور حظ تِہنٛدِ خٲطرٕ چھِ ریلوے سِٹیشن پٮ۪ٹھ یوٚتامَتھ کیب سٔروِس فری کِنہٕ حظ یِم تہِ خاص کر بیٚیہِ مین چوکَس منٛز آسان تِہنٛدِ خٲطرٕ تہِ چھِ کیب سٔروِس فری حظ یِم یور یَژھان یُن حظ تِمن چھِ خٲلی حظ نَمبر چھِ دِتھ حظ بِلکُل نَمبرَس پٮ۪ٹھ چھِ کیٛاہ چھِ نَمبر تۄہہِ دِتھ حظ یِمو منٛز کَرن تِم کُنہِ تہِ پٮ۪ٹھ کال حظ تہٕ تِمن ہیٚکہِ بِلکُل حظ پراپر کیب وٲتِتھ حظ دِمو أسۍ قۭمَتھ حظ صرف 400 رۄپیہِ 400 رۄپیہِ صرف 400 رۄپیہِ یَتھ روزِ قۭمَتھ 400 رۄپیہِ لایک شِیر کٔرزیو لٲزمی حظ بیسٹ 400 رۄپیہِ روزِ خاص کر ویلویٹ ٹُو ویلویٹ حظ یَتھ منٛز تہِ چھُ کَلر سٹاک حظ برپوٗر برپوٗر حظ یوٗتاہ تۄہہِ ضروٗرت آسیو بیٚیہِ اگر کٲنٛسہِ بٲیِس ہول سیل آسہِ ضروٗرت تٔمِس کرو ہول سیلَس منٛز بِلکُل ہول سیل قۭمَتھ چھِ 700 رۄپیہِ 700 رۄپیہِ تُہۍ کٔرۍ زیو صرف 400 رۄپیہِ فُل سوٗٹ 400 فُل سوٗٹ 400 فُل سوٗٹ روزِ 400 رۄپیہِ پٕلس ہول سیل رِٹیل روزِ دۄنوے وٕچھو بِلکُل مال چھُ برپوٗر حظ وٕنۍ 400 رۄپیَن فُل سوٗٹ کِنہٕ حظ فُل سوٗٹ فُل سوٗٹ یَتھ منٛز چھِ کَلر سٹاک حظ برپوٗر یُس لایک شِیر کٔرزیو لٲزمی حظ کَلر سٹاک چھُ برپوٗر حظ وٕچھو حظ یوٗتاہ تۄہہِ ضروٗرت آسہِ تیوٗتاہ میلہِ حظ وٕچھو جِناب وٕچھ حظ یہِ تہِ چھِ حظ 900 3 900 3 یہِ تہِ گوٚو 900 3 حظ وٕچھو حظ کَپ برابر أکِس برابر حظ برابر کَلرِنٛگ چھو برپوٗر حظ اہن حظ کَلرِنٛگ وٕچھو حظ یِم روزنو تۄہہِ سٲری قمیٖز یار حظ 900 3 باہ شیٚتھ رۄپیہِ قمیٖز یار حظ یہِ چھِ حظ 1200 گژھان آرجِنل پرایس چھُ اَمیُک 1200 رۄپیہِ حظ آرجِنل پرایس چھُ اَمیُک 1200 رۄپیہِ حظ وَن حظ بَس مُظفر صٲبی کٔژ دِمو تۄہہِ دِمو صرف 600 رۄپیہِ قمیٖز شیٚے ہَتھ رۄپیہِ قمیٖز یار یُس 3 پیٖس نی صرف 1500 رۄپیہِ 1500 رۄپیہِ قمیٖز یار یہِ حظ چھُ وِنٹر خٲطرٕ قمیٖز یار حظ یہِ روزیو تۄہہِ سِنگل پیٖس 500 3 حظ وٕچھ حظ یَپٲرۍ وٕچھو تۄہہِ کوتاہ چھِ لَگٲیِتھ حظ ییٚتہِ مِلیو تۄہہِ خاص کر ہول سیل پٕلس رِٹیل حظ ہر کانٛہہ چیٖز مِلیو ییٚتہِ حظ چھُ وُلن قمیٖز یار یہِ گوٚو وُلن قمیٖز یار حظ بیاکھ قٕسم وٕچھ حظ کانٛہہ بوے چھُ سَنان مےٚ حظ گژھِ ییٚمہِ کھۄتہٕ ہیوی آسُن وَن حظ مُظفر صٲب یَتھ کیاہ چھُ آرجِنل قۭمَتھ چھُ آرجِنل قۭمَتھ 1200 رۄپیہِ حظ أسۍ کرو 700 رۄپیہِ حظ 700 رۄپیہِ آ یُس 3 قمیٖز یار نی تٔمِس گوٚو 1800 1800 رۄپیہِ قمیٖز وٕچھ حظ سِنٛگ یہِ روزِ تۄہہِ سِنگل پیٖس 700 رۄپیہِ 1200 رۄپیَن پیٚنو 2 پیٖس 1800 رۄپیَن پیٚنو 3 پیٖس بیٚیہِ وٕچھو کَلر سٹاک کوٗتاہ چھُ برپوٗر حظ وٕچھو حظ سٹاک تۄہہِ بَلکَس منٛز سٹاک یوٗتاہ تۄہہِ ضروٗرت آسیو ضروٗرت رِٹیل آسیو دۄنوے بِلکُل سَر یہِ گژھِ صرف 500 رۄپیہِ قمیٖز یار حظ
500 روپیہ روزی سنگل کنا اگر زپیس نی کان زپیس نی تل کو 800 روزی سنگل کی مزار 800 روزی زپیس بیچو منٹرس مز یور ایو آئٹم کریو چا کوالٹی کریو چا ٹیم سٹاک چھو بھرپور حض یپ قیمت روزو خالی نون شتن یو پھیرن وہ آو تھی ام کت ہیوی پھیرن پک ویلویٹ کن یت کیا گسان آرجنل پرائس آرجنل پرائس گسان ات ساس روپی یہ کت دمک صرف دمو یہ من حض اگر تھی وہ ویڈیو کرو لائک شیئر تک گئی نو شتن تر پیس اس ڈزائن تھی خوش گھو سہ مل نو شتن روز تر پیس مگر لائک شیئر سے لازمی کر وزٹ چادر ٹائپ دوپٹہ ست یہ ست ہت پنژہ روپیے قیمت یہ دمک ہتن کلر سٹاک چھ بھرپور حض خاص کر اگر تھی ہول سیل تہ ضرورت ست روز ایویلیبل قیمت خالی ٹور ہت روپیے وچو یہ کتنے آج کل ٹور ہت روپیے لائک شیئر کرو لازمی وزٹ کرو سپیشلی واٹ ٹیکسٹائلس ونٹر آئٹم زبردست چادر ٹائپ سے دوپٹہ ست ون واٹس ایپ کچھ دمو قیمت روزو 500 روپیے لائک شیئر کرو لازمی یت مز لگ بھگ اٹھ دہ ڈزائن بھاؤکس کلر سٹاک کتھ وچو گئی ڈزائن الگ الگ قیمت روزو خالی 500 روپیے پہ اس ڈزائن تھی خوش گھس سمل قیمت روزو 500 روپیے پہ ون تھی کلر ڈزائن چھ بھرپور حض یت مز یوتا تھی خوش گھو تیوتا ملو وچ یت مز بلک سٹاک لگے یوتا تھی سٹاک آپ ضرورت تیوتا مل روپیے ات مز کلر سٹاک بھرپور یوتا تھی ضرورت آپ تیوتا مل قیمت روزو خالی 400 روپیے مگر لائک شیئر کرو لازمی کلر سٹاک بھرپور وچو کلر چھ بھرپور قیمت روزو خالی 500 روپیے یہ بیاکھ کلر سپیشل بھائی کلر ٹھانڈا یت خاص کر یت پھیرن خاصیت یہ یہ لگ لیڈیز تہ جینٹس کن بالکل لیڈیز تہ لگی جینٹس تہ لگی یہ گھس تھی فل پھیرن خالی 500 ڈائی میٹر پھیرن پیو تھی 500 روپیے تمسی اس لائک تو شیئر کر سون ویڈیو کلر چھ بھرپور سپیشلی وزٹ کرو تھی واٹ ٹیکسٹائلس مظفر صاحب بہت یتھ یت مز کلر سٹاک بھرپور بس کھانا بوائے ون بہم چکس مز چک تک ایویلیبل یہ وچو تھی فٹنگ پھیرن زبردست یت ہوں تھی کوٹ پینٹ تہ بنائت پھیرن تہ بنائت بالکل یت قیمت گھنٹہ 200 روپیے کس دمو صرف خالی 100 روپیے اگر تھی ویڈیو کرو لائک شیئر یہ گھس پانچ ہتن کن گھو پانچ ہتن لائک شیئر میٹر پین برابر یت مز سٹاک بھرپور اگر کنس بھائی ہول سیل آپ ضرورت ست مل ریٹیل آپ ضرورت ست مل ٹور ہت روپیے اگر لائک شیئر کرو ویڈیو تیل
تیٚلہِ گٔے 300 رۄپیہِ فُل کمیٖزارَس. فُل آری ؤرکَس منٛز شال حظ یہِ بَنہِ تۄہہِ کُنہِ جایہِ 500 رۄپیَن. سپیشلی تۄہہِ چھُ سوپور کَرُن وِزِٹ یَتھ چھِ وَنان صدر بازار آف کشمیٖر حظ, ییٚتی بَنہِ تۄہہِ 500 رۄپیَن, مگر لایک شِیر کٔرزیٚو لٲزِم. بیاکھ شال حظ اَمہِ کھۄتہٕ ہیوی کِنہٕ حظ, یَتھ چھِ گژھان 2700 رۄپیہِ قۭمَتھ فُل ؤرکَس منٛز. فُل ؤرکَس حظ دِمو ساسَس, لایک شِیر کٔرزیٚو لٲزِمَس. وٕچھ حظ یہِ گوٚو سپیشلی کریٖم کَلر حظ, یہِ گوٚو بِلیوٗ کَلر تہِ ہاوو بہٕ تۄہہِ. وٕچھو حظ بیسٹ شال چھُ سپیشلی, وِزِٹ کٔرِو وار ٹیکسٹایلَس حظ. یہِ چھُ سپیشلی حظ آز سپیشل اِناگریشن سیل حظ. ییٚتہِ وٕچھو حظ آیٹم, وٕچھو کیاہ چھُ, خٲلی روزِ 1000 رۄپیہِ حظ. کَلر سٹاک روزیو بھرپوٗر. وٕچھو حظ کَلر چھُ پَتہٕ یوٗتاہ خۄش گژھنو, اَتھ منٛز چھُ سٹاک بھرپوٗر بھرپوٗر سٹاک. یہِ آل اوٚور ایلپاین سپیشل حظ, یَتھ چھُنہٕ پھیٚت تہِ نہٕ وۄتھان کِہیٖنۍ. صبر, أکِس دِمو فُل سوٗٹ صرف 4 ہَتھ, 4 ہَتھ حظ, 4 ہَتھ روزن تۄہہِ فُل سوٗٹ حظ سپیشلی ایلپاینَس منٛز. وٕچھو حظ صرف 4 رۄپیہِ, لایک شِیر کٔرزیٚو لٲزمی حظ. وٕچھو حظ ڈِزایِن چھُ الگ الگ, کَلر چھُ الگ الگ حظ. وِزِٹ کٔرِو سپیشلی وار ٹیکسٹایل, یَتھ دُکانَس پٮ۪ٹھ روزِ تۄہہِ سپیشلی ہول سیل پٕلس رِٹیل ایویلیبٕل. کِنہٕ ہول سیل والٮ۪ن بایَن دِمو الگ ریٹ, الگ ریٹ. باقٕے مُظفر صٲبَس کٔرِو سَپوٹ, بیٚیہِ چھِ أمِس مُبارکباد. خاص کر یُتھ گرینڈ دُکان ترٛوو أمۍ سپیشلی, یَتھ چھِ وَنان مدیٖنہ باغ نوپورہ روڈ سوپور حظ. یور کٔرِو وِزِٹ, ییٚلہِ تُہۍ باے پاس کُن پھیرِو نہٕ حظ یوکُن, یہِ چھُ دٔچھنہِ سایڈٕ گۄڈنِکِس پورَس پٮ۪ٹھ. کِنہٕ حظ اَہن حظ بِلکُل حظ. وَن حظ مُصطفیٰ صٲب, کیٛاہ چھُ لاسٹَس پٮ۪ٹھ اوٚن میسیج حظ؟ لاسٹَس پٮ۪ٹھ چھِ میٲنۍ میسیج یِہٕے حظ, مےٚ کٔرِو سَپوٹ تُہۍ وٕنکیٚنَس حظ, اِنشاء اللہ بہٕ دِمہٕ تۄہہِ بھرپوٗر ریٹ حظ. ہر وِچ آسہِ, ہر وِچ آسہِ ڈِسکاوُنٛٹ. یہِ چھُ سپیشَل سُہ دُکان حظ, ییٚتہِ آسہِ تۄہہِ ہمیشہِ ڈِسکاوُنٛٹ حظ. باقٕے ہول سیل تہِ میلہِ, رِٹیل تہِ میلہِ, ہول سیل تہِ میلہِ, رِٹیل تہِ میلہِ. بیٚیہِ کٔرِو یور وِزِٹ, آیٹم کٔرِو چیٚک, کالٹی کٔرِو چیٚک, تَمہِ پَتہٕ نِیِو. کِنہٕ تَمہِ پَتہٕ ییٚلہِ تۄہہِ دِلَس لَگہِ نہٕ حظ ریٹ, تیٚلہِ نیٖزیو, مگر اَکہِ لَٹہِ کٔرزیٚو ضروٗری وِزِٹ. وِزِٹ حظ. چلو مُصطفیٰ صٲب شُکریہ. اَدٕ حظ اَسلام.